ہتو الیاسے ووٚن، موج چھِ أنٛدرٕ کنہِ، سُہ ما گُزریو وُزریو موج، سۄ کوٚر میانٮ۪ن کنن تہِ۔ او، کیٛاہ رووُے ژےٚ؟ خۄداے دیٖنے زیٖٹھ وۄمبُر، تَندے سۭتۍ چھُ ییٚتہِ ترٛیش تَموکھ پکان، تٔمۍ سٕے واتان رۄپیہِ ساس ساس۔ بہٕ وَنَے ژےٚ پوٚز، سُہ آو غُربت تٔمۍ سٕنٛدے سۭتۍ۔ تٔمِس چھُ دوا بلاے لگان، کیٛاہ گوٚو سُہ؟ اورٕ چھُ مُنڈٕ پھنٛڈ تران رۄپیَس 300۔ سُہ چھُ اَکوے دوا۔ 300؟ تِمن نا ہُررووُکھ، تِمن نا واتہِ نَیہِ رٮ۪تہٕ پٮ۪ٹھ 1500-1500۔ تو دَپ ژٕ، سُہ چھُ پٔرمِننٹ گوٚمُت تیٚلہِ۔ نہ، تیٚلہِ ٲسۍ چاے چھُ واتان، سُہ کیٛاہ گوٚو؟ چاے دِمے ژےٚ بہٕ، وۄنۍ درٛاے نا نٔو سکیٖم۔ کیٛاہ اوس سُہ؟ تَنہٕ اوس نا یہِ لاڈلی بیٹی، وۄنۍ کٔڑٕے مودیَن نٔو لاڈلی موج۔ اوہ، اوہ، ژٕ ہسا چھُ کلاکار چھُ سُہ۔ تٔمِس تَرِ یِکوَٹہٕ یہِ ہسا یہِ رۄپیہِ کَرور۔ ہتو بوز لگیو، پرٛانیو چھُ ووٚنمُت، دوٚپمُت چھُنہ، واوٕ سَڑِ سۭتۍ چھُ یورٕ یِوان اِنسان۔ اچھا۔ بہٕ وَنہٕ تقدیٖرن تَمے واوٕ سَڑِ سۭتۍ۔ سُہ وَنتو مےٚ، اوترٕ کوٚر سا حِساب، سے رۄپیہِ 20 چھُ مےٚ علاوٕ دیُتمُت۔ 20 رۄپیہِ چھُس علاوٕ۔ ژےٚ کیٛاہ حِسابا کوٚرُتھ؟ تو مےٚ کوٚر گرِ۔ مےٚ گامُک مُقدم تہِ اوٚن، تٔمۍ دوٚپ، کیٛاہ؟ کیٛاہ چھُنہٕ حِساب؟ تو بہٕ پریشان گوٚو، تو ژےٚ چھُ بلاے۔ ژےٚ چھُ میون دگو، ژےٚ چھُنہ مےٚ بوے وَنان، ژےٚ چھُ علاوٕ تھوٚومُت زٲنِتھ مٲنِتھ۔ تو بہٕ کوٗتاہ خۄش گوٚو۔ مےٚ ووٚن تَتہِ سارنٕے پنٕنۍ برادری، مےٚ دوٚپ، مےٚ چھُ یہِ بوے اکھ ہوٚتُے بۄنہٕ بسان۔ اَدٕ کیٛاہ؟ تو سُہ چھُ اَصٕل۔ تو سے خۄدا ییٚلہِ مےٚ یُتھُے یار آسہِ نا، السلام علیکم۔ مےٚ چھُنہٕ کٕہٕنۍ کار کَرُن۔ وعلیکم السلام۔ ہے، تو پوٚژھ پٔری جی، ٹھیٖکھٕے ہا؟ اَدٕ شُکُر پروردگارس کُن، تُہۍ چھِو ٹھیٖک اَصٕل پٲٹھۍ؟ اَوا، شُکُر خۄدایَس۔ اَدٕ کیوں نہ۔ ہتو علی بابا، ژٕ وَن تو مےٚ اَکھ کَتھ، مےٚ چھُ اَکھ کٲنٛسہِ سۭتۍ حسد۔ اگر ژےٚ سۭتۍ مُلاقات کوٚر، أمۍ سلام کوٚر، جواب کوٚر، ژٕ وَن، بہٕ چھُس تیٚلہِ وۄپَر، تیٚلہِ نیرٕ بہٕ، میون کٲم کیٛاہ آسہِ؟ أمۍ کٔر اَژوٕنے سلام، یہِ چھُ آسان ہتہٕ حظ، مےٚ حظ کٔر دۄنوٕنی سلام، ژےٚ آے پَے۔ ژےٚ اوس تیٚلہِ وَنُن، السلام علیکم حاضریٖنِ جماعت۔ اچھا، السلام علیکم، ژٕ چھُکھ ٹھیٖکھٕے؟ بہٕ چھُس وۄنۍ ٹھیٖک۔ وۄنۍ گوٚو تسلہِ، ہتہٕ کُس چھُس تاوان؟ وۄنۍ چھُ أزی کَتھا، وۄنۍ اگر بہٕ روٗدمُت تہِ آسہٕ۔ ہتہٕ ژٕ وَن تہٕ مےٚ گۄڈٕ اَکھ کَتھ۔ مَس تہِ گوٚو پوٚزُے، کارٕبار تہِ گوٚو پوٚزُے، گۄڈٕ کُس کار؟ شِکَس۔ ژٕ وَن تہٕ مےٚ، ژےٚ نہٕ فون کوٚرُتھ ژھوٚٹ، ژےٚ کیٛاہ گوٚوُے؟ ژےٚ چھِ تِم أچھی بدلیمژٕ۔ ہتا، أمِس أچھ کیٛازِ بدلن؟ ہتا، یوسفیا، گۄڈٕ بوز میٛٲنۍ کَتھ۔ خانٛدر زٕ ٲسۍ، زٕ ژور کَرے مےٚ تہِ، زٕ ژور کَرے یہِ ہسا ییٚمِس عشرتس، تِم مۄکلٲے کٔرِتھ۔ آ، وۄنۍ ہے فون کرہوس تہٕ کرہوس۔ ہتہٕ حظ نہ حظ، تیٚلہِ تہِ حظ چھِ پَتہٕ زِ کیٛاہ حظ وَنان، ژٕ چھُکھ نہ حظ أمِس فون کران، یہِ کۭتہِ لَٹہِ آو یور گژھان گرٕ، یِوان بیٚیہِ۔ وۄنۍ یہِ چھُ ییٚتٮ۪ن مشورس، بوز، پٔری جی، خبر ژےٚ ما گژھی میون ہتک، میٲنۍ کتھ ما لگی دِلس۔ آ، تیٚلہِ بہٕ وَنَے بہٕ تہِ کَمہِ، بوز، یوسفیا، ژٕ تہِ چھُکھ ییٚتنٕے۔ مےٚ چھِ لگے مِصرِ ژونمُت کٲم۔ تٔمۍ ووٚن مےٚ، دوٚپُن، "ژٕ کر خبر کیٛاہ لفنگل، مگر پٔری جی سۭتۍ دِمَے نہٕ بہٕ پکنہٕ۔" خبر کیٛازِ، یتھ گرس أنۍ شوٗب پٔری۔ بوٗزتھٕ، مےٚ کٔرۍ کم کم بہٕ چھُس گواہ، تٔمۍ ووٚن أمِس، "ژےٚ کٔرۍ زِ کَنَن تھپھ، بہٕ دِمہٕ نہٕ ژےٚ پَکنٲوِتھ أمِس سۭتۍ۔" اَدٕ حظ، کیٛاہ حظ چھُکھ وَنان؟ بہٕ وَنَے سیوٚد، مگر ییٚلے ییٚمِس علی بابس چون درد اوس، فون کرنہٕ سۭتۍ ووت نہٕ نکھٕ، مےٚ کٔر مِصرِ چھُٹی۔ مےٚ دوٚپُس، "نیر، مگر پٔری جی سۭتۍ ترٛاوَے نہٕ بہٕ رِشتہٕ۔" اَدٕ حظ، کینٛہہ۔ مےٚ دوٚپُس، "مےٚ وَن کینٛہہ، مگر پٔری جی دِمَے نہٕ بہٕ وَننہٕ کینٛہہ۔" تٔمۍ کوٚرنے رِشتہٕ، تٔمۍ یہِ ہسا یہِ ژھوڑنے رُت خانٛدر۔ اَدٕ حظ، تیُتُے یوت نہٕ حظ کینٛہہ، کورِ حظ ساروی کھۄتہٕ یہِ ہسا یہِ گۄڈٕ چھُو تۄہہِ مُبارک ہتہِ ہتہِ پھِرِ۔ ژےٚ نہٕ کَنَن تہِ کوٚر، دَپان یہِ چھُ لوٚگمُت حُذیف راج مُلٲزِم۔ اَدٕ کیٛاہ؟ ہتہٕ یہِ جنٛگلاتَس منٛز لوٚگمُت، اورٕ چھِ سٲرسٕے کرٛٮ۪کھ۔ چھُ ہَے۔ اَدٕ وٕچھ تہٕ پروردگارَن کیٛاہ ہووُے رُت بہار۔ اَدٕ کیٛاہ؟ شُکُر خۄدایَس۔ اَدٕ حظ، مگر واو حظ تُلُن تیز تیز، یَتھ کیٛاہ حظ بَنہِ؟ نیٚبٕرۍ چھُنہٕ حظ واو؟ واوَے چھُ، مگر یہِ ہسا یہِ ژےٚ چھےٚ پَے، واوَن اوٚن مےٚ دارِ کِنۍ أنٛز۔ ہتا، وَنان چھُ أنٛز، کیٛاہ گوٚو ژےٚ؟ دارِ کِنۍ اوٚن مےٚ بہٕ کیٛاہ أنٛز۔ أنٛز چھا؟ بہٕ اوسُس ژھانٛڈان، مےٚ دوٚپ دوا چھُ دیُن، باقٕے چیٖز، یہِ دِ نظر، یہِ ووت یوسفیا مےٚ یار۔ اَدٕ بہتر، وۄنۍ کر تہِ کٲم، دِ تہٕ مِٹھاے بوکا اَتہِ، وَلہٕ چھُ۔ مِٹھاے تہِ دِمہٕ بہٕ، بہٕ دِمہٕ پرٛٮ۪تھ کینٛہہ ژےٚ۔ مگر وٕچھ، ییٚتٮ۪ن چھُ مےٚ بوے تہِ، برادر چھُ۔ اَدٕ حظ۔ نہ، یہِ کَتھ چھُ واپس۔ بہٕ نا چھُ بوے، ژےٚ چھُ پانَس سورٕ خانٛدر کوٚرمُت۔ ژےٚ نے زانٛہہ خیالٕے گوٚو۔ یہِ بوے چھُ بسان نیرٕ، أمِس ژھٕن بہٕ خانٛدر کٔرِتھ، زنان پاونس تھاوس گرٕ، یہِ تہِ کر مےٚ دۄیہِ خٲر۔ سُہ حظ چھُ جعل ساز، سُہ حظ چھُ لفنگ۔ اَدٕ حظ، بہٕ حظ کرٕ، ژےٚ کیٛاہ ژےٚ کوٚر مَڑو۔ یہِ گٔے میٛٲنۍ کٲم۔ أمِس چھُ خانٛدر کٔرِتھ، أمِس چھُ خانٛدر کٔرِتھ۔ ہتو ژےٚ وَن مےٚ اکھ کتھ، مےٚ کوٚر نا پنٕنۍ جوٲنی ضایع یتھ گرس پتہٕ۔ اَدٕ حظ، کینٛہہ نہٕ حظ پرواے، وَلہٕ حظ، أمِس حظ چھُ مےٚ گرٕ وٕچھِتھ أکِس جایہِ۔ چٲنی ترٛےٚ، اَدٕ حظ سُہ گرٕ۔ ژٕ ژھوٚٹراو، ژٕ ژھوٚٹراو أمِس۔ اَدٕ حظ، وَلہٕ حظ، دِ حظ ساے، دِ حظ ساے برابر۔ نہ سا، گۄڈٕ بوز۔ ساے چھُکھ پتہٕ۔ ہتہٕ حظ، مےٚ کیٛاہ، مےٚ چھُ کارٕے یِہوٚے، بہٕ حظ کرے ہوٗر ہِش۔ بوز یِکُن، مِصٕر تہِ ژٔج، ہُزِ تہِ لوٚگ مُلٲزِم۔ وارٕ کار، وارٕ کار۔ وۄنۍ ما وٕچھٕ بہٕ دۄہس لبن ژورن؟ اَدٕ ٹی وی بَچہِ أنۍ زِ، LCD أنۍ زِ، کیبٕل لاگ۔ ٹی وی اَنہٕ ہا بہٕ، گژھِ خرٲبی۔ وقت گژھِ ضایع۔ اگر مےٚ ییٚتٮ۪ن مشورس کتھ باتھِ بٲژ پنُن آسہِ۔ ہتہٕ ژٕ ؤنۍ تہٕ حظ مےٚ اکھ کتھ۔ مُلکہِ کشمیٖرن کوٚر خانٛدر، سٲری کٔرۍ پروردگارن بجا، پننٮ۪ن پننٮ۪ن گرن، پنُن پنُن عیال۔ اَوا۔ ژٕ ؤنۍ تہٕ مےٚ اکھ کتھ، تۄہہِ چھِوٕ وُمرِ کرٕنۍ خانٛدرٕے ہوت، تۄہہِ چھُو نہٕ بیٚیہِ کِہیٖنۍ کرُن؟ کِہیٖنۍ نہٕ، أسۍ کرو أتی اینڈ، مگر یہِ لاسٹُک اکھ کرٕ ہا بہٕ۔ ہتہٕ حظ کُس حظ دِیہِ؟ پرٛانہِ آیہِ وَن مےٚ، دَپ سا آے پاے وَن مےٚ پرٛانہِ آیہِ۔ ہتہٕ حظ بہٕ حظ لگے ؤنِتھ ژےٚ آے پاے۔ کھس وٕنہِ جوٲنی، ژےٚ کیٛاہ حظ گوٚوُے؟ لاسٹُک خانٛدر اکھ کر۔ مگر دی ما کانٛہہ مُشکِل چھُ؟ مگر وٕنکٮ۪ن ما چھُ سہل ژےٚ کرُن؟ ژےٚ کٔرِتھ آلریڈی ژور۔ مےٚ چھُ ییٚتہِ، بہٕ چھُس مٲنِتھ، تالہِ پٮ۪ٹھ چھُس بہٕ مٲنِتھ، مےٚ دی نہٕ وٕنکٮ۪ن کانٛہہ۔ البتہ اگر أسۍ ییٚمہِ سُنٛد فوٹو ہاوو، مےٚ تہِ بنہِ ہا تتھ۔ او، سُہ کیٛازِ کرکھ مےٚ بدنام؟ مےٚ نا چھُ بدنام گژھنُے۔ سُہ کیٛاہ؟ بہٕ چھُ اَتہِ۔ ہتا ژےٚ چھُ یا خانٛدر کرُن؟ چون لگہِ صرف فوٹو۔ ہتہٕ حظ، یِم حظ چلہِ۔ ہتا میون کتھ تہِ بوٗزِو، مےٚ چھُ أکِس جایہِ کتھ کتھ چلان۔ مےٚ مو کر، ہتا مےٚ بنیو کتان کتان زنان مو کر مےٚ۔ سُہ اوس بدل کٲنٛسہِ ہُنٛد فوٹو میون۔ یہِ چھے آزمٲیش۔ یِم یَوٕ 20 رۄپیہِ دِژ مےٚ علاوٕ، یہِ چھے آزمٲیش ژےٚ۔ ہتو، سُہ بوز یوکُن کتھ، ژٕ نا چھُکھ کتھٕے بوزان۔ بہٕ چھُس ژےٚ دپان، اگر سُہ میٲنِس فوٹوَس پٮ۪ٹھ گژھکھ نہ سِم کڑنہِ، سۄ نیرِ نہٕ سِم۔ زنان کتہِ بنہِ سۄ میٲنِس فوٹوَس پٮ۪ٹھ؟ ہتہٕ حظ نہ حظ، أمِس حظ چھُ سَکھ، یہِ چھِ سَکھ۔ پَژٮ۪کھ نہٕ کینٛہہ۔ ہتو، بہٕ چھُس ہتہٕ حظ، یہِ زن پَچی، ہتہٕ یپٲرۍ کُس حظ تاوَن، ژےٚ زن پَچی یہِ برادر، یہِ زن مانہِ، مگر بہٕ ما ہٮ۪کہٕ گرٕ وٲلِس پیٖس تٲرِتھ؟ یہِ چھےٚ سہل کتھ، مےٚ پٮ۪ٹھ حظ چھُ لُکن بھروسہٕ، ژےٚ آے پَے۔ او بیٚنہِ جِگرا، سُہ بوز۔ ہتہٕ کیٛاہ حظ گوٚوُے؟ ژےٚ چھُے نا تٔمیٖز کتھ کرُن؟ بوز لگیو۔ بہٕ چھُس بلیک اینڈ وایٹ۔ ییٚلہِ نہٕ سُہ کلٲرڈ انسانس بنیو، مےٚ بلیک اینڈ وایٹس کُس دِیہِ سا؟ آ، بہٕ نیرے، مےٚ چھُے کامہِ رٕژ۔ گٔژھِو دفع۔ بہٕ نیرے۔ وٕنکٮ۪ن چھُ یتھ واو، یہِ ترٛاوِ گرِ کِراے روٚستُے، نیٖرِو۔ ہتہٕ حظ بہٕ گٔژھِو نیرے۔ دفع، دفع گٔژھِو۔ یہِ دِوان علی بابس کھیٚنہِ۔ ہتہٕ کُس حظ آوُے کھیٚن؟ ییٚتہِ نہٕ ژےٚ چٲنۍ چاے دامَس چھِ راتہٕ پٮ۪ٹھ چھُ یہِ کار گوٚمُت بنٛد۔ کار گوٚو بنٛد، مےٚ گژھِ ہا کار بنٛد۔ ہتہٕ یہِ کوٚروٕ میٲنۍ تَلہٕ پٔتۍ۔ کُس حظ تاوَن؟ کُس تَلہٕ پٔتۍ؟ پروردگارس گرٕ حوالہٕ۔ سُہ کر کٲم، ہتہٕ ساتھ دینا، بہٕ تُل کٲم گوٚو۔ نیر یپٲرۍ ژٕ تہِ ہو۔ ہتہٕ کیٛاہ گوٚے؟ بے رب دہ۔ نہ، فوٹوَس پٮ۪ٹھ۔ اصلی چھِ ذات پنٕنۍ ہاوان۔ اصلی چھِ پنٕنۍ ذات۔ یہِ چھا موٚزوٗر یاو؟ ہتہٕ ژےٚ چھُے نا کانٛہہ کار؟ گرٕ بار ٲسِتھ چھُکھ ژٕ یِوان یِمن شِکس لدن ہُنٛد۔ مےٚ کوٚر پان تباہ ییٚتہِ گرس پتہٕ۔ ژےٚ ٲسٕے پھٲسۍ۔ تہٕ ژےٚ چھُے نہٕ حظ کانٛہہ کارا بارا، ژےٚ گرٕ بار چھُے، عیال چھُے، ژٕ کیٛاہ یِمن شِکس لدن ہتو، مےٚ دوٚپ بہٕ تہِ کرٕ رُت، مےٚ چھُ گرٕ بار تہِ یِہوٚے، عیال تہِ یِہوٚے، مگر سُہ نا روٗد یاد کینٛہہ۔ سُہ اَڑو سُہ تا نظر، سُہ کیٛاہ کرِ میون خدا۔ ہو، ییٚتٮ۪ن نا یہِ۔ ہتہٕ حظ، یِمن چھے پنٕنۍ ذات، یِمن چھِ یِوان خصلت پنٕنۍ۔ ذات کیٛاہ خصلت؟ اگر مےٚ سیوٚد ووٚن، بہٕ کرٕ رِشتہٕ۔ ہتہٕ ژٕ وَن تہٕ مےٚ اکھ کتھ، مِصرِ ژھٕنکھٕ تاوَن، ژےٚ کٔری نا 15، کُس چھُ تاوَن؟ نہ، بہٕ کرٕ رِشتہٕ۔ ہتہٕ حظ کر اورٕ، بہٕ کرے نہٕ، اورٕ کُس دی؟ تَلہٕ سا بہٕ گژھٕ گرٕ وٲلِس وَنہٕ، أمِس چھِ شےٚ زنان مۄکلٲمژٕ پتھ کُن، یہِ گوٚو نا تاوَن۔ اچھا، نیر۔ اَدٕ میٲنِس کارَس ما اَنکھ ژٕ ٹوٹھ، کُس حظ تاوَن؟ نیر، نیر۔ تیوٗت شیٖن پیوٚو نہٕ وٕنہِ کینٛہہ، ژےٚ آے پَے۔ آ، فرٕج چھِ، سُہ تہِ بوز کَتھ۔ لَگیو، او لَگیو، بوز کَتھ۔ ہیوٚر کُن نا کھسہِ، تھوڑا مِلکھ مِٹی میں۔ کیٛازِ؟ ہتہٕ حظ، یِم ترٛاونٲیِو سیٚدِ پٲٹھۍ۔ مےٚ حظ چھُ حُذیف لال جنگلاتس منٛز، بوز یہِ کُن۔ ژےٚ وٲژٕے تَتے شہمت۔ کٔمۍ سُنٛد؟ بوٗزتھا ژےٚ؟ ہتہٕ حظ، یِمن ؤرین کٔرۍزیو طاقت یتھ مکانس، یتھ یہِ دِ نظر، یہِ کیٛاہ چھُ، یہِ کیٛاہ چھُ، یہِ کُس چھُ تاوَن یَلہٕ؟ ألراو مہٕ کینٛہہ۔ او دَکہٕ ما؟ او سُہ کیٛاہ دَکہٕ دِوان ہو؟ ہتہٕ حظ، میٲنۍ تہِ پونٛسہٕ چھِ وٕنہِ بقایا، بوٗزتھٕ؟ 5 بجے اَسہِ ووت چھُٹی ہُنٛد ٹایم تہٕ کر سا کٲم بنٛد، کر سا، پکھ سا، پکھ سا، وۄنۍ چھُ گرٕ نیرُن۔ گرٕ چھا نیرُن؟ پننِس لُکس کُن ترٛاو نظر، ژٕ کَمہِ اینگلہٕ چھُکھ باسان مُلٲزِم؟ ژٕ نَے چھُکھ مُلٲزِم باسنٕے۔ کَتہِ چھُس وۄنۍ مُلٲزِم؟ بہٕ چھُس وۄنۍ۔ وٕنیُک تام کیٛاہ کیٛاہ چھُ ژےٚ بوٗزمُت؟ کوٹ پتلوٗن، قمیٖض یزار؟ آز سُوناوے ژےٚ بہٕ کوٹ یزار۔ کوٹ یزار؟ آ، پکھ۔ پکھ سا۔ مگر آسُن گژھِ سُہ سبٕز۔ ہے، سُہ ہسا ہاوَے بہٕ، سُہ یُتھ جنگل چھُ آسان، تیُتھُے کلر چھُ سُہ۔ آ، یِمن گژھِ نہٕ گژھُن۔ وَل سا، یہِ ہسا گوٚو اَسہِ۔ یِمن جنگلی جانور۔ تہٕ کڑ سا بوٗٹھ۔ تھوڑا وۄنۍ۔ اَدٕ سا۔ السلام علیکم۔ وعلیکم السلام۔ چھِو حظ ٹھیٖک؟ تُہۍ چھِوا ٹھیٖک؟ ٹھیٖک پٲٹھۍ چھِوا؟ اَصٕل پٲٹھۍ چھِوا؟ صحت چھا ٹھیٖک؟ بیٚہہ سا پانہٕ۔ گۄڈٕنٮ۪تھ چھُے نہٕ أتھی یِوان، کَتٮ۪تھ چھُ بِہُن، کَتٮ۪تھ چھُ نہٕ۔ ہے، یے توٚت۔ آسہِ نا۔ مگر کِہیٖنۍ نَے چھُکھ ژٕ۔ ہے، ژےٚ کَتہِ چھِ مغز؟ یِمَے مغز تھاے ژےٚ سۭتۍ۔ کُنسٕے پٮ۪ٹھ تھاوان۔ ہے، یوٗت چھا خوشی، ییٖژ چھا خوشی آسان، پَتہٕ چھُے ژےٚ أتھی یِوان کینٛہہ۔ اوہ، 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 اوہ۔ کیٛاہ سا چھُ أمِس؟ ہے، کیٛاہ سا چھُ أمِس؟ یہِ ہسا چھِ نٔو اٮ۪پوینٹمنٹ أمِس ٲس أزۍ۔ اہن حظ۔ تہٕ اس لیے أمِس چھِ اَسہِ یوٗنِفارم دِنۍ۔ اچھا۔ سُوِتھ۔ جنگلات وردی۔ اچھا، جنگلات وردی۔ تہٕ اس لیے چھُ تۄہہِ کلر تہِ اوٚنمُت سُے۔ أمِس رَٹھ حظ میجرمینٹ، کیٛازِ أمۍ سٕنٛدِ سایزٕچ درٛایی نہٕ ڈپارٹمنٹس منٛز۔ اچھا، تۄہہِ چھُ نوٚو لوگمُت نا؟ آ، یہِ چھُ لوگمُت نوٚو۔ کھس حظ یوٚتَن۔ اوٚتنُے ہا؟ آ، کھس سا یوٚتنُے۔ تُل سا۔ 27 چھُ زیچھر۔ 27؟ آ۔ بیک کیٛاہ سا چھُ 16۔ 16؟ آ۔ ہے، یہِ چھُ باڈی بلڈر۔ ہنٛگ تہٕ منٛگ تھوٚوا اَسہِ یہِ جنگلاتس منٛز۔ ہے، أمِس ہے چھِ 40۔ 40 چھِ؟ 40 چھٲتۍ۔ پتلوٗن چھُ أمِس 30۔ 30 ہا؟ اچھا۔ ہے، ژٕ وَن تہٕ مےٚ، ژےٚ مےٚ نَس میٖنِتھ، اَتھ کیٛاہ ژےٚ کَرُن؟ یہِ چھُ پٮ۪وان مینٕنۍ۔ یہِ چھُ پٮ۪وان مینٕنۍ۔ یہِ چھُنہ سایز بدل۔ اچھا۔ آ، یہِ چھُ پٮ۪وان مینٕنۍ نا، اَمی موٗجوٗب۔ اَتٮ۪ن چھُ روزان۔ رِشاد صٲب۔ جناب۔ نہ، یہِ چھُ نَس تہِ مینان۔ یہِ چھُ بدل آیہِ، سٕژ کۭتیٛاہ آسنکھ ژےٚ وٕچھمٕتۍ؟ دُنیہٕکۍ۔ یہِ چھُ الگ۔ دَپ، یہِ چھُ الگ برینڈ۔ الگ، الگ، بدل آیہِ۔ دَچھُ گژھِ یہِ آسُن ہے، سُے۔ کینٛہہ چھُنہٕ پَرواے، بوٗزتھا؟ ژےٚ گژھی یوٗنِفارم آسٕنۍ زبردست۔ اِنفارم نہٕ، یوٗنِفارم۔ Uniform, uniform. تُہۍ چھِو وَنان زَنٕے چھِ اِنفارمیشن دِنۍ، ہوٚتہِ یِمَن ییٚتہِ چھُ جنگل۔ تَلہٕ، ہے، تَلہٕ سا کَپُر وٕچھ، برابر چھا، کَم ما چھُس کَپُر؟ ترٛاو أمِس جاے، ترٛاو أمِس جانہٕ جاے۔ وۄتھ سا، ہے، ژٕ وَن مےٚ، ژےٚ چھُکھ پھُٹہٕ ووٹ تہِ تھاوان ییٚتہِ۔ ہے، یہِ چھُنہ پَننُے لٔڑکہٕ۔ یہِ چھا پَننُے؟ یہِ گوٚو بٮ۪نتھٕر۔ یہِ کیٛاہ وۄنۍ میٛانہِ اَنہٕ رَلان، یہِ کُس؟ ہے، یہِ چھِ ژےٚ رِشتہٕ دار۔ ہاں؟ آ۔ آے شاباش۔ یا پَننُے چھُ۔ یَتھ ہے نیرن أمِس زٕ پانٛژھ۔ اَدٕ سُس، أمِس ہے گژھن آسٕنۍ۔ اَتھ نیرِ بٔنۍ تہِ۔ بٔنۍ تہِ نیرِ اَوا۔ سا۔ أمِس سوٗزِ اَتھ ژٕ کوٹھ تہٕ یَزار۔ کوٹھ تہٕ یَزار؟ یَزار، آ۔ یہِ چھُ الگ الگ، یہِ چھُ بدل آیہِ تھاوُن تَتہِ۔ اَدٕ حظ، اَدٕ حظ، اَدٕ حظ، کینٛہہ چھُنہٕ پَرواے۔ ہنٛگ تہٕ منٛگ گٔے نہٕ أمِس اَتھ منٛز بھرتی۔ رِشتہٕ صٲب، جِناب۔ تیار کَر اَسہِ۔ اچھا، اَتھ لَگہِ نا 5 دۄہ؟ آ، 5 دۄہ لَگن۔ تُل سا، ژےٚ گٔے 5 دۄہَن وۄنۍ چھُٹی، أزکہِ پٮ۪ٹھ بیٚہہ ژٕ 5 دۄہَن گَرے۔ تُل سا، گوٚو ٹھیٖک، بہٕ تہِ کَرٕ آرام نا۔ چلو ٹھیٖک۔ 5 دۄہ گژھِ یہِ آسُن یہِ تیار۔ کینٛہہ چھُنہٕ پَرواے، کینٛہہ چھُنہٕ پَرواے، 5 دۄہ آسہِ۔